یعنی تعلیٖم کھۄتہٕ چھُ اَن پڑھ روزُن بہتر، بلکہِ ضروٗری، ییٚمہِ تعلیٖم سۭتۍ سٲنِس بچہٕ سُنٛد ایٖمان ختم گژھِ۔ کوتاہ بے غیرت چھُ یہِ کورِ مول، ییٚمۍ تعلیٖم ہٕنٛدِس ناوس پٮ۪ٹھ پننہِ بچی ہٕنٛز عصمت اور عفت خطرس منٛز ترٲو۔ بچی پرناوون، تعلیٖم چھِ وقتٕچ ضروٗرت، مگر پننہِ بچی ہٕنٛز عصمت اور عفت نہٕ خطرس منٛز ترٲوِتھ۔ آز چھِ واریاہ بے غیرت والدین پننٮ۪ن بچین ہٕنٛز عفت، عصمت خطرس منٛز ترٛاوان تعلیٖم خٲطرٕ۔ بہٕ چھُس اکثر عرض کران، تعلیٖم چھُ وقتٕچ اہم ضروٗرت۔ پرناووکھ پنٕنۍ بچہِ، پنٕنۍ بچی، مگر پننِس ییٚمِس بچہِ سُنٛد، پننہِ بچی ہُنٛد ایٖمان خطرس منٛز ترٲوِتھ نہٕ کینٛہہ۔ واریاہ سٲنۍ بچہِ، سانہِ بچی، یِہُنٛد ایٖمان تعلیٖم خٲطرٕ خطرس منٛز۔ کفریہ کلمات۔ اَدٕ مٲلِس ماجہِ گژھِ ڈگری آسٕنۍ۔ بچی پرناوون، تعلیٖم چھِ وقتٕچ ضروٗرت، مگر پننہِ بچی ہٕنٛز عصمت اور عفت نہٕ خطرس منٛز ترٲوِتھ۔ آز چھِ واریاہ بے غیرت والدین پننٮ۪ن بچین ہٕنٛز عفت، عصمت خطرس منٛز ترٛاوان تعلیٖم خٲطرٕ۔ زٕ دۄہ برونٛٹھ، ترٛےٚ دۄہ برونٛٹھ، اکھ خبر کُس تۄہہِ نفر دِلہِ پٮ۪ٹھ دۄیہِ ترٛیٚیہِ لٹہِ کوٚرُن فون، منٛزٕ کٔرٕن فون، بٲرِش ما اوس، شیٖن ویٖن، دۄیہِ ترٛیٚیہِ لٹہِ کوٚر بِچٲرۍ فون، اللہ تعالیٰ کٔرِنۍ جزایہِ۔ اوترٕ کوٚرُن فون ودان ودان، دوٚپُن، أسۍ یتھ علاقس منٛز چھُ، تتہِ چھِ سِکھ برادری۔ دپان، اسہِ چھِ تِم آز واریاہ کینٛہہ ونان، تۄہہِ گوٚو کیٛاہ تۄہہِ کٲشرٮ۪ن مُسلمانن؟ تُہنٛزِ کورِ چھِ آسان وۄپرن سۭتۍ۔ چھِنہ یِمن کالجن منٛز یِم سانہِ بچی گژھان۔ دپان، بڑٕ بُرٕ حالات چھِ۔ غٲرن سۭتۍ تعلقات، نشہ آور چیٖزن اندر مبتلا۔ کوتاہ بے غیرت چھُ یہِ کورِ مول، ییٚمۍ تعلیٖم ہٕنٛدِس ناوس پٮ۪ٹھ پننہِ بچی ہٕنٛز عصمت اور عفت خطرس منٛز ترٲو۔ یاد تھٲیزیو، تمہِ تعلیٖم کھۄتہٕ چھُ اَن پڑھ روزُن بہتر، بلکہِ ضروٗری، ییٚمہِ تعلیٖم سۭتۍ سٲنِس بچہٕ سُنٛد ایٖمان ختم گژھِ۔ تمہِ تعلیٖم کھۄتہٕ چھُ بچی ہُنٛد اَن پڑھ روزُن بہتر، بلکہِ ضروٗری، ییٚمہِ تعلیٖم سۭتۍ سانہِ بچی ہٕنٛز، اللہ تعالیٰ بچٲیِن، عصمت تہٕ عفت تار تار گژھِ۔ مےٚ کوٚر گۄڈَے عرض، تعلیٖم چھُس نہٕ بہٕ اِنکار کران، تعلیٖم چھِ وقتٕچ ضروٗرت، مگر پننٮ۪ن بچن ہُنٛد، پننٮ۪ن بچن ہُنٛد ایٖمان خطرس منٛز ترٲیِتھ نہٕ کینٛہہ۔ پننٮ۪ن بچن تہٕ ہمشیرن ہٕنٛز عفت اور عصمت خطرس منٛز ترٲیِتھ نہٕ کینٛہہ۔ بہٕ اوسُس عرض کران، بوٚڑ ایڈمِشن فیٖس دِمو، ٹیوٗشن فیٖس، ٹرانسپورٹ فیٖس وغیرہ، نہٕ معلوٗم کیٛاہ کیٛاہ، مگر قرآنِ مُقدس پرناونہٕ خٲطرٕ، دیٖنی بُنیٲدی تعلیٖم خٲطرٕ چھُنہٕ یہِ بے غٲرت مول۔ وٕچھ ژٕ ژکھ یِیو۔ أمِس بچس تہٕ بچی مکتب گژھنہٕ خٲطرٕ اَڑِ گٲنٛٹُک یا اَکہِ گٲنٛٹُک موقعہٕ دِوان۔ اَوٕ چھُنہٕ اِنتظامٕے۔ حالانکہِ تمام محلہٕ والٮ۪ن پٮ۪ٹھ چھُ فرض، یِتھ کٔنۍ نمازِ خٲطرٕ مسجد بنٲوٕکھ، یِتھَے کٔنۍ گژھِ پرٛٮ۪تھ محلس منٛز، پرٛٮ۪تھ بستی منٛز مکتبُک انتظام آسُن، ییٚتہِ بہتریٖن قرآنِ پاک پرنُک انتظام آسہِ، دیٖنی بُنیٲدی تعلیٖم حٲصِل کرنُک انتظام آسہِ، اور بچن خٲطرٕ الگ، بچین خٲطرٕ الگ۔ یہِ نہٕ کینٛہہ، مولوی صٲبس دِتۍ رۄپیَس 5000، 1000، مےٚ حظ چھِ گرِ، سُہ چھِ بچی گریجویشن کران، صُبحٲے آسہٕ اوٚڑ گٲنٛٹہٕ مےٚ دِوان تور۔ یہِ چھُنہٕ مولوی صٲبس خٲطرٕ تہِ ٹھیٖک کینٛہہ، اور أمِس کورِ مٲلِس خٲطرٕ تہِ ٹھیٖک کینٛہہ۔ پتہٕ چھُ کُنہِ ساتہٕ خۄدا نخواستہٕ کانٛہہ معاملہٕ یِوان، پتہٕ چھِ بِچٲرۍ سٲری مولوی گژھان بدنام۔ یاد گژھِ تھاوُن، مولوی صٲب چھُنہٕ فرشتہٕ کینٛہہ، یہِ تہِ چھُ اِنسان۔ اور امام الانبیاء حضرت محمد عربی علیہ السلام فرموو ارشاد، ییٚلہِ کُنہِ جایہِ اکھ وۄپر مرد تہٕ وۄپر خاتوٗن تنہٲیی منٛز ٲسۍ، ترٛیٚیِم چھُ ضروٗر شیطان آسان، کینٛہہ نتہٕ کینٛہہ کرنایہِ، دِل کری خراب۔ اس لیے مولوی صٲب گژھِ نہٕ فرشتہٕ سمجھُن کینٛہہ۔ اور مولوی صٲبس تہِ پزِ پنٕنۍ شان امام مالک سٕنٛدۍ پٲٹھۍ تھاوٕنۍ۔ سیدنا امام مالک رحمۃ اللہ علیہ، تِمو لیٚچھ کتاب موطا، گۄڈٕنِچ حدیث مضبوٗط کتاب، بلکہ بخاری شریف برونٛٹھ اوس تٔتھۍ یِوان وننہٕ اصح الکتب بعد کتاب اللہ۔ قرآن پاک ساروی منٛز صحیح تریٖن کتاب چھُ موطا امام مالک۔ توٚتام ٲس نہٕ بخاری شریف آمٕژ لیکھنہٕ کینٛہہ۔ دپان وقتُک خلیفہ ہارون رشید امیر المومنین، یِمو کوٚر امام مالک صٲبس عرض کہِ مےٚ تہٕ بیٚیہِ میانٮ۪ن بچن یہِ موطاہُک درس دِنہٕ خٲطرٕ ٲسِو سون دولت خانس پٮ۪ٹھ تشریف انان۔ امام مالک رحمۃ اللہ کوٚرکھ انکار، دوٚپکھ نہ۔ یِم ٲسۍ بنو ہاشم منٛز، حضرت عباس سٕنٛدِ خاندان منٛز، حضرت ہارون رشید۔ کیٛاہ فرموکھ کہِ رۄبن دیُت دیٖنس عزت تُہنٛدِ خاندان کہِ ذٔریعہٕ۔ تۄہہِ چھُنہٕ زیب دِوان، تُہنٛدِ ذٔریعہٕ گژھِ دیٖن ذلیٖل۔ یعنی بہٕ یِمہٕ تُہُنٛد گرٕ، یہِ گٔے دیٖنٕچ توہیٖن۔ پتہٕ کریوکھ دوٚیِم درخواست، ٹھیٖک چھُ، شہزادٕ آسن توٗرۍ یِوان پرنہِ، مگر ییٚمہِ ساتہٕ میٲنۍ شہزادٕ ٲسِکھ پرناوان، تَمہِ ساتہٕ گٔے نہٕ عام تِمن خٲطرٕ الگ درس قٲیِم۔ حضرت امام مالک رحمۃ اللہ کوٚر تتھ تہِ انکار، نہ، یُن آسٮ۪کھ عام بچن سۭتۍ بیٚیہِ۔ اس لیے مولوی صٲبن تہِ پزِ پنٕنۍ شان برقرار تھاوٕنۍ، امام مالک سٕنٛز شان۔ اور عوامس تہِ پزِ پنُن پان ہارون رشیدس کھۄتہٕ تھوٚد سمجھُن کینٛہہ۔ اتہِ چھِ غریٖب بچہِ آسان، میون بچہِ کیٛاہ گژھِ یِمن منٛز؟ انا للہ۔ مشرکین مکہ ٲسۍ یی کران۔ تِمو کریو نا عرض، أسۍ حظ یِمو تُہٕنٛز کتھ بوزو، مگر اَتہِ چھِم بِچٲرۍ غریٖب شریٖب آسان، أسۍ ہٮ۪کو نہٕ یِمن منٛز بِہِتھ کینٛہہ۔ اگر تُہۍ اَسہِ خٲطرٕ الگ مجلس کٔرِو قٲیِم اور ییٚمہِ ساتہٕ یِم تُلان ٲسِو، أسۍ گژھو حٲضِر۔ حضوٗرو کریو نہٕ پوٗرٕ ارادٕ تہِ وٕنہِ کینٛہہ، آیت گٔے نٲزِل۔ کیٛاہ؟ وَاصْبِرْ نَفْسَكَ مَعَ الَّذِينَ يَدْعُونَ رَبَّهُمْ بِالْغَدَاةِ وَالْعَشِيِّ يُرِيدُونَ وَجْهَهُ۔ ہے پیغمبر صلی اللہ علیہ وسلم، پنُن پان تھٲیِو روٗکِتھ، جمٲیِتھ، پننہِ ہمنشینُک شرف کٔرِو عطا تِمن غریٖبن، تِمن لوٗکن، يَدْعُونَ رَبَّهُمْ بِالْغَدَاةِ وَالْعَشِيِّ، یِم صبح شامس پننِس رۄب سٕنٛز عبادت کران، پننِس رۄبس زارٕ پار کران، اور مقصد کیٛاہ چھُکھ؟ يُرِيدُونَ وَجْهَهُ، صرف رۄب سٕنٛز رضا۔ وَلَا تُطِعْ، مہٕ مٲنِو تس نفسس ہٕنٛز کتھ، تِمن لوٗکن ہٕنٛز کتھ۔ کٕمن؟ یِمن منٛز ترٛےٚ خرٲبی چھِ۔ نمبر 1، مَنْ أَغْفَلْنَا قَلْبَهُ عَنْ ذِكْرِنَا، یِہِنٛدۍ دِل اَسہِ پننہِ یاد نِش غٲفِل کٔرۍ۔ نمبر 2، وَاتَّبَعَ هَوَاهُ، یِمو دیٖنٕچ پیروی کرنہٕ بجایہِ پننہِ نفسٲنی خواہشاتن ہٕنٛز پیروی کٔر۔ وَكَانَ أَمْرُهُ فُرُطًا، اور یِہُنٛد معاملہٕ حدوٗدو نٮ۪بر چھُ۔ اس لیے سعادت سمجھتھ غریٖب تہِ مالدار تہِ پنٕنۍ بچہِ سوزن مکتبن منٛز اور پرٛٮ۪تھ بستی منٛز بہتریٖن قرآنِ پاک پرنُک انتظام، بچن خٲطرٕ الگ، بچن خٲطرٕ الگ۔ کیٛاہ وجہ چھُ کہِ تُہنٛدِس بچس گوٚژھ سرٛیٚہہ میلُن؟ یُس مےٚ وۄنۍ عرض کوٚر، امہِ خٲطرٕ گوٚو ایڈمِشن فیٖس رۄپیہِ 1,50,000، ٹیوٗشن فیٖس الگ، ٹرانسپورٹ فیٖس الگ، اور ییٚمِس مکتب وٲلِس امام صٲبس، مولوی صٲبس اتہِ اگر 500-500 رۄپیہِ چھُ طے یِوان کرنہٕ، یِم 500 چھِ گۄبان۔ لا حول ولا قوة الا، یعنی سمندر حٲصِل کرنہٕ خٲطرٕ چھِ 500 گۄبان، اور سرٛیٚہہ حٲصِل کرنہٕ خٲطرٕ چھِ 7 بُتھ رۄپیہِ خرچاونہٕ خٲطرٕ تیار۔ بہرحال وقت گوٚو، آیت کرے مےٚ تلاوت، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم، کہ اے ایمان والیو، پنُن پان اور اہل و عیال بچٲیِو نارِ جہنم نِش۔ یِتھ کٔنۍ أسۍ دُنیوی اعتبار پننہِ اہل و عیال خٲطرٕ واریاہ فکر مند چھِ، تعلیٖم آسہِ، باقٕے ضروٗریات آسہِ، ٹھیٖک چھُ، وقتٕچ ضروٗرت، اِنکار چھُنہٕ کینٛہہ، مگر اَمہِ کھۄتہٕ زیادٕ فکر چھِ کَرٕنۍ پننہِ ایٖمانٕچ، پننہِ ٲخرتٕچ، پننہِ اہل و عیال کہِ ایٖمانٕچ، اور خاص کر یتھ فتنہٕ کِس دورس منٛز اکھ حدیث پاک کر عرض، 2 منٹ نِمہٕ بہٕ تہٕ بیٚیہِ تُہُنٛد۔ فرموو ٹٲٹھۍ پیغمبر علیہ السلام ارشاد، یأتی علی الناس زمان یصبح الرجل مؤمنا و یمسی کافرا۔ اکھ زمانہٕ واتہِ اور سُہ زمانہٕ چھُ چلان وٕنکیٚنس، کہِ صُبحٲے آسہِ اکھ انسان وارٕ کارٕ مومن، شامس تام آسہِ کٲفِر بنیومُت۔ و یمسی مؤمنا و یصبح کافرا۔ شامس اوس مومن، صُبحٲے آسہِ کٲفِر بنیومُت۔ وجوہاتو منٛز فرموو اکھ وجہ یہِ، یبیع دینہ بعرض من الدنیا۔ یہِ کرِ پننہِ دیٖنُک تہٕ ایٖمانُک سودا کَمہِ خٲطرٕ؟ دُنیاہَس بدلہٕ۔ تِم حالات چھِ وٕنکیٚنَس چلان، اس لیے چھُ بڑٕ چوکنا روزُن پننہِ خٲطرٕ تہِ، اہل و عیال خٲطرٕ تہِ۔ اللہ تعالیٰ دِیِن یِمن منتشر گُزارشات منٛز کانٛہہ سہو خطا گوٚو، اللہ تعالیٰ کٔرِن معاف، اور یُس کانٛہہ فٲیدٕچ کتھ وننہٕ آیہِ، اللہ تعالیٰ دِیِن ونن وٲلِس تہِ عمل کرنُک توفیق، بوزن والٮ۪ن تہِ عمل کرنُک توفیق۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گرن منٛز 100% ماحول، دیٖنُک ماحول زِندٕ، ایٖمانُک ماحول زِندٕ۔ رب کٔرِن مےٚ تہِ توفیق عطا، تۄہہِ تہِ توفیق عطا، پوٗرٕ اُمتس توفیق عطا، یِتھ کٔنۍ پننہِ اہل و عیال کہِ دُنوی ضروٗریات، مروجہ تعلیٖم خٲطرٕ فکر مند چھِ، اَمہِ کھۄتہٕ زیادٕ فکر کٔرِن اللہ تعالیٰ مےٚ تہِ عطا، تۄہہِ تہِ عطا، پانس خٲطرٕ، اہل و عیالس خٲطرٕ ایٖمانٕچ، ٲخرتٕچ اور دیٖنٕچ۔ ربنا تقبل منا إنك أنت السميع العليم.